کران مرکز بہتر سے بہتر خطیب، اعلیٰ سے اعلیٰ خطیب تۄہہِ دِنس انشاءاللہ۔ مشاورت چھِ چلان۔ تہٕ انشاءاللہ المستعان کوٗشِش آسہِ یِہے کہِ بہتریٖن مُبلِغ تہٕ بہتریٖن عالمِ دیٖن آسہِ تُہٕنٛدِس یَتھ جامع مسجد منٛز جلوہ افروز انشاءاللہ۔ تہٕ بہٕ آس آز یِمے تمہیٖدی کلمات تۄہہِ وننہِ، تۄہہِ سۭتۍ کرنہِ۔ تہٕ انشاءاللہ المستعان یُن گژھُن روزِ جٲری انشاءاللہ۔ تۄہہِ سۭتۍ روزِ مُلاقات جٲری انشاءاللہ۔ تِکیازِ ییٚتہِ کیو لُکو، ییٚتہِ کیو بُزرگو، ییٚتہِ کیو جوانو دیُت مےٚ واریاہ محبت، واریاہ۔ میں اس کو کبھی بھلا نہیں سکتا۔ یُس مےٚ ییٚتہِ کیو بُزرگو، ییٚتہِ کیو نوجوانو، بذاتِ خود انتظامی کمیٹی، یِم زن اللہ تعالیٰ ہن واریاہ رٕتۍ چھِ کٔرمٕتۍ، نیک چھِ بنٲومٕتۍ، ییٚتِکۍ جوان، یِم زن راتھ تام نماز ٲسۍ نہٕ پران کینٛہہ، شاید کہِ مےٚ گۄناہ گار سُنٛد کُس تام دعا کوٚر اللہ تعالیٰ ہن قبوٗل۔ یِم جوان مسجدن کُن لٔگۍ، اللہ تعالیٰ تھٲیِن یِمن ہمیشہِ مسجد منٛز یُن گژھُن۔ رب کٔرِن یِمن انشاءاللہ اتھ منٛز مزید اضافہٕ، مزید کٔرِنکھ اضافہٕ۔ تہٕ البتہ بہٕ وَنہٕ یی کہِ اِنسان چھُ بشر، غلطی چھِ گژھان۔ مےٚ منٛز تہِ آسَن کینٛہہ غلطی گٔمژٕ۔ تہٕ بہٕ چھُس انشاءاللہ پُر اُمید کہِ تُہۍ کٔرِو تِمن غلطین درگُزر انشاءاللہ۔ تُہۍ دِیِو تِمن غلطین مےٚ معٲفی انشاءاللہ۔ تہٕ البتہ آز چھُ مےٚ گۄناہ گار سُنٛد یہِ ٲخری جمعہ یَتھ جامع مسجد اندر، رخصتی جمعہ۔ تہٕ چوٗنٛکہِ میون یُس زن جمعہ خٲطرٕ فرٲیض انجام یِم مےٚ دِنۍ چھِ، شُنٛگلی پورہ نوٗر باغس اندر چھُ یہِ مسجد پاک یِوان۔ تہٕ انشاءاللہ اگلے جمعہ سے میں وہی آپ کا انتظار کرتا رہوں گا یا میں آپ کا انتظار کروں گا۔ تہٕ انشاءاللہ تتٮ۪تھ ہیٚکہِ مُلاقات گٔژھِتھ۔ تہٕ بیٚیہِ گاہے بگاہے، کیٛازِ عدیٖم الفرصت چھُ اِنسان واریاہ، پتہٕ چھُنہٕ اِنسانس موقعہٕ تہِ یِوان غالباً مُلاقات کرنس۔ تہٕ بہرحال، سورہ مبارکہ کوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت، مشہوٗر و معروٗف۔ رب چھُ اتھ سورس منٛز فرماوان، والعصر، قسم چھُ نبی سٕنٛدِ زبانُک، حضور علیہ الصلوۃ والسلام سٕنٛدِ۔ ان الانسان لفی خسر۔ اندر، خسارس اندر۔ لیکن سوائے تِم، الا الذین آمنوا، یِمو کیٛاہ اوٚن؟ ایمان اوٚن۔ الحمدللہ، اَسہِ سارنٕے چھُ ایمان اوٚنمُت۔ أسۍ چھِ اَتھ ایمان کِس دٲیرَس منٛز دٲخل سپدِمٕتۍ۔ وعملوا الصالحات، بیٚیہِ چھِ تِم گاٹس منٛز کینٛہہ یِمو عملِ صالح کرِ، یِم نیک انسان بنی، یِم متقی بنی، یِمن ہمیشہ ڈر اوس دلن اندر ذاتِ پاکِ حضرت اللہ جل شانہ۔ تہٕ یِمو سودا کوٚر خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلمس سۭتۍ، تِمے لُکھ چھِ کامیاب، تِمنٕے لُکن چھِ بشارت۔ وبشر الذین آمنوا، تُہۍ دِیِو بشارت ایمان انن والٮ۪ن۔ قرآن کران بیان۔ تُہۍ دِیِو بشارت ایمان انن والٮ۪ن۔ وعملوا الصالحات، بیٚیہِ دِیِو بشارت تِمن یِمو ایمانِ عملِ صالح کرِ، تِمن لُکن تہِ دِیِو بشارت۔ وعملوا الصالحات۔ کمہِ چیٖزٕچ؟ لهم جنات تجری من تحتها الانہار۔ تمہِ جنتٕچ دِیِو تِمن بشارت، یتھ جنتس منٛز آبہٕ کۄلہٕ چھِ رواں تہٕ دواں۔ تہٕ گویا امہِ خٲطرٕ چھُ انسانس ایمان اننہٕ پتہٕ رٕژٕ کامہِ ضروٗری کرنہِ۔ انسان گژھِ نہٕ زٕہٕنۍ تہِ تمہِ قومٕچ مشابہت کرٕنۍ، یتھ قومس سۭتۍ نفرت کٔر ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ من تشبہ بقوم، یُس یتھ قومس سۭتۍ چھُ مشابہت کران، تھٲیزیو یاد، یُس ییٚمہِ قومُک چھُ لباس لاگان یا پنُن وضع قطع چھُ بناوان، سُہ وتھِ قیامت کہِ دۄہ تٔتھۍ قومس سۭتۍ۔ أسۍ کیازِ کرو نہٕ تس سۭتۍ محبت، یس سۭتۍ محبت پانہٕ کوٚر ذاتِ پاکہِ حضرتِ اللہ جل۔ سۄ کۄس ذات چھِ؟ سۄ چھِ ذاتِ پاکہِ جناب محمد۔ اوے کوٚر قرآن کریمن تہِ بیان۔ فرموو، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اگر دنیاہس منٛز أکِس انسانس طریٖقہٕ چھُ رٹُن، بہتریٖن طریٖقہٕ، دپان، میانہِ زندگی منٛز گژھِ سکوٗن یُن، میانہِ زندگی منٛز گژھِ اطمینان یُن، میانہِ زندگی منٛز گژھِ راحت یِنۍ، خوشی یِنۍ۔ مولا تو کرے کیا؟ دوٚپُن، دائیں بائیں جانے کی ضرورت نہیں ہے، مصطفیٰ کا دامن لے لو، خوشی ملتی جائے گی۔ مصطفیٰ کا دامن لے لو، خوشی ملتی جائے گی، مسرت ملتی جائے گی۔ اے وقت کیو میانیو جوان بایو، از نیران نیران نیزیو یہِ میون یہِ کلام، یہِ تھٲیزیو پننٮ۪ن دِلن اندر نقش۔ دٔپِو، ہمیں کبھی مصطفیٰ کا دامن نہیں چھوڑنا۔ یِوان یِوان تہِ ووٚنمو مےٚ تۄہہِ یِہوٚے کلام، یُس کلام فرمو ذاتِ پاکہِ حضرتِ۔ نیران نیران تہِ چھُسو بہٕ تۄہہِ یِہوٚے کلام وَنان، بس پننِس ایٖمانس کٔرۍزیو نہٕ سودا، دامان رٔٹۍزیو جناب رسول کریم، دامان رٔٹۍزیو کائنات کِس پیغمبر علیہ الصلوۃ والسلام۔ کیازِ؟ اے بلبل شیدا، جانے بکن ز بیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفادٲری۔ ورنہ چھُس بہٕ کتہِ روزان، تُہۍ چھِو کوسِس اندر روزان، تُہۍ کتہِ زٲنِو مےٚ؟ یہِ زانراون وول چھُ محمد۔ کیازِ یِم ٲسۍ نعت پرنہٕ یِوان ییٚمہِ زبٲنۍ، امہِ نعت سۭتۍ گوٚو ژےٚ مےٚ سۭتۍ محبت۔ بہٕ اوسُس محبت کران جناب نبی پاکن سۭتۍ۔ وۄتھوُن تہِ نبی، بیٚہوُن تہِ نبی، پکوُن تہِ نبی، ژلوُن تہِ نبی۔ ییٚلہِ أمِس سۭتۍ محبت کرو، ممکن چھُ لُکن منٛز گژھِ چون محبت پانے۔ اوے کوٚر قرآن کریمن بیان، فرموون، والذین آمنوا، تِم لُکھ یِمو کیٛاہ اوٚن؟ ایمان اوٚن، وعملوا الصالحات، بیٚیہِ تِم لُکھ یِمو ایمان أنِتھ رٕژٕ کامہِ کرِ، نیک عمل کرِ، صالح عمل کرِ، یِمو ایمان أنِتھ اللہ تعالیٰ سُنٛد یاد کوٚر، ذِکر کوٚر پروردگار، یاد تھوٚوُکھ ہمیشہِ، رب کرن بیان، سیجعل لهم الرحمن ودا۔ دپان پتہٕ چھُس بہٕ لُکن منٛز تِمن لُکن ہُنٛد محبت پانے تراوان۔ رب دپان، یُس میون چھُ بنان، یُس میٲنۍ یاد چھُ کران، یُس دۄہ رات پروردگار سُنٛد یاد کران، رب دپان، ییٚلہِ یہِ میون چھُ بنان، بہٕ چھُس نمن لُکن منٛز پانے تٔمۍ سُنٛد محبت تراوان۔ ورنہ میانیو جوانو، یِم ولی کٔشیٖرِ منٛز آے، کُس زانہِ تۄہہِ منٛز امیر کبیرس؟ زانیا؟ کُس زانہِ بلبل شاہ کشمیری رحمت اللہ تعالیٰ علیہ؟ کُس زانہِ محبوب العالمس تۄہہِ منٛز؟ کُس زانہِ میانہِ جوانا غوث اعظم رضی اللہ تعالیٰ عنہس تۄہہِ منٛز؟ دٔپِو، بظٲہِر چھُنہٕ اَسہِ کٕہٕنۍ وٕچھمُت نوٚمو چشمو۔ مےٚ دوٚپ، مولا، اَسہِ ییٚلہِ یِمن ہُنٛد محبت یہِ کیٛازِ؟ یُس نہٕ وٕچھُے تٔمۍ سُنٛد کیٛازِ محبت؟ ییٚمۍ سٕنٛز نہٕ پہچانٕے تٔمۍ سٕنٛز کِتھ پٲٹھۍ محبت؟ یُس نہٕ اَسہِ زانٛہہ سمکھیووُے تٔمۍ سُنٛد کِتھ پٲٹھۍ محبت؟ رب دپان، ہتا یِم چھِنہٕ محبت مےٚ سۭتۍ کران، تُہنٛدٮ۪ن دِلن منٛز ترٛوو مےٚ یِمن ہُنٛد محبت پانے۔ سیجعل وَيَجْعَلُ لَهُمُ الرَّحْمَٰنُ وُدًّا۔ رب دپان، یُس مےٚ سۭتۍ چھُ محبت کران، لُکن منٛز چھُس بہٕ پتہٕ تٔمۍ سُنٛد محبت پانے تراوان۔ لُکن منٛز چھُس بہٕ پتہٕ تٔمۍ سٕنٛز اٹیچمنٹ پانے تراوان۔ لُکن منٛز چھُس بہٕ پتہٕ تٔمِس سۭتۍ محبت پانے کرناوان۔ اے میانیو جوانو، میانیو عزیزو، اوے ٲسۍ یِم بزرگانِ دین ہمیشہِ کھوژان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اے کوث کیو روزن والیو، ؤلِو نِیِو از پیغامِ خدا، ؤلِو نِیِو از پیغامِ نبی۔ اللہ تبارک و تعالیٰ سُنٛد نبی فرماوان حضرت جبریل امینس، پروردگار چھُس ونان، اے جبریل، نیر گژھ عرش کٮ۪ن ملائکن منٛز کر اعلان۔ دپان چھُس، میانہِ رۄبا، مےٚ کیٛاہ اعلان کرُن؟ دپان چھُس، نیر فلٲنی شخصس سۭتۍ چھُسے بہٕ محبت کران۔ اے جبریل، ژٕ کر اعلان، ژٕ دپ یِمن عرش کٮ۪ن ملائکن، رب چھُ دپان، بہٕ چھُسو فلٲنِس سۭتۍ محبت کران۔ اے عرش کیو ملائکو، تُہۍ تہِ کٔرِو أمِس انسانس سۭتۍ محبت۔ سبحان اللہ۔ یہِ جبریل نیران، یہِ گژھان در خدمت جناب محمد رسول اللہ۔ دپان چھُ، میانہِ محبوبا، ربن چھُے دپان، بہٕ چھُسے فلٲنِس سۭتۍ محبت کران۔ اے جبریل، وۄنۍ کیٛاہ؟ دپان چھُ، محبوب، رب چھُے دپان، ژٕ تہِ کر أمِس سۭتۍ کیٛاہ؟ ییٚلہِ اورٕ جبریل واپس نیران، یہِ گژھان بیٚیہِ۔ اَمہِ پتہٕ چھُس دپان، رب، وۄنۍ گژھ عرشہِ کٮ۪ن ملائکن۔ ییٚلہِ عرشہِ کٮ۪ن ملائکن گژھان، اتہِ چھُس دپان، پروردگار، یِمن تہِ وَن۔ دپُکھ، رب چھُ دپان، بہٕ چھُسو فلٲنِس سۭتۍ محبت کران، تُہۍ تہِ کٔرِو محبت۔ یِم چھِ دپان، اَسہِ تہِ اوس رۄبا أمِس سۭتۍ محبت۔ اورٕ چھُ جبریل یِوان واپس، یہِ گژھان زمیٖن کٮ۪ن ملائکن، اے ملائکو، رۄبا چھُ دپان، بہٕ چھُسو فلٲنِس سۭتۍ محبت کران، تُہۍ تہِ کٔرِو أمِس سۭتۍ محبت۔ یِم زمیٖنٕکۍ ملک تہِ محبت کران۔ اَمہِ پتہٕ چھُ رب تمام کائنات کٮ۪ن مخلوقاتن منٛز أمِس انسان سُنٛد محبت تراوان، جو انسان رب سے محبت کرتا ہے۔ اے بلبلِ شیدا، جانے بکن پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفاداری۔ اے میانہِ جوان، اوے ووٚن شاعرن، دوٚپُن، ناسہٕ نابہٕ تہِ اکھا مزٕ تِمن عاشقن، آسہٕ نابہٕ تہِ اکھا مزٕ تِمن عاشقن۔ گوٚژھ مےٚ اورَے وَنُن حیاتن نبی۔ زوٗنہِ کسان گرٛونٕے حیاتن نبی، از ربس چھُ میونُے حیاتن نبی۔ دَرِ چھِ چشمن لگان، دَرِ چھِ چشمن لگان، اَگہِ میانہِ عاشقن چھُ باسان۔ دَرِ چھِ چشمن لگان، عاشقن چھُ باسان، چھُکھ حض پھیران چونُے حیاتن نبی۔ چھُکھ حض پھیران چونُے حیاتن نبی۔ سون حضرت چھُ شوٗبان، کیٛاہ چھُ لاجواب۔ سون حضرت چھُ شوٗبان، کیٛاہ چھُ لاجواب۔